دوستو یُس تہِ ٹیٖم ہاران تٔمِس چھِ أسۍ حوصلہٕ افزٲیی کران کرٕنۍ چھِ ضروٗری تٔمِس گژھِ نہٕ باسُن مےٚ تہِ چھِ کینٛہہ کٔمی ہارنے والے کو وہ حوصلہ افزٲیی ہونی چاہیے حوصلہ افزٲیی کافی عمدہ ہو گئی ناک آؤٹ کرکٹ ہے یِم چھِ اَسہِ حٲج صٲب زٕ یِم چھِ اَسہِ برف حسیٖن مگر جہاں پر کرکٹ چاچا اور حاجی صاحب یہ دوسرا حاجی صاحب اور حاجی صاحب یہ دیکھو بزرگ بھی جوانوں کے ساتھ اب نکل پڑے ایک زمانہ ترانہ من بچن ہم چھ بال انا چھ چھ دس یم یم استوا اور ان بزرگوں کو بھی پتہ ہے کہ نوجوان